وادی کشمیر میں مسلسل بارشوں کی وجہ سے ضلع بانڈی پورہ کے ہاکبارہ حرکہ باغ علاقے میں باغات پانی میں ڈوب گئے ہیں، جس سے سبزیوں کے کاشتکاروں اور پھلوں کے کاشتکاروں کو کئی مسائل کا سامنا ہے۔ علاقے کے لوگوں نے ویلی آن لائن سے بات کرتے ہوئے کہا کہ علاقے کے زیادہ تر لوگ ان باغات سے ہی اپنی روزی روٹی کماتے ہیں، لیکن مسلسل بارشوں کے باعث ہمارے باغات پانی میں ڈوب گئے ہیں، جس کی وجہ سے ہمیں شدید مشکلات کا سامنا ہے۔ اب مقامی لوگوں نے ضلع انتظامیہ سے مداخلت کی اپیل کرتے ہوئے کہا کہ باغات کو ترجیح بنیادوں پر ڈی واٹرنگ شروع کرنی چاہیے اور باغات کے لیے نکاسی کا مناسب انتظام کرنے کی اپیل بھی کی ہے۔ پیشے بانی پورہ سے ویلی آن لائن کے لیے پرنس ایاز کی یہ خصوصی رپورٹ۔ تُہۍ چھِو روزان ہاکبارِ، میون ناو حظ چھُ محمد اسماعیل وگے۔ اَسہِ حظ چھُ مسلہٕ کہِ ییٚتہِ اوس اَسہِ باغ زٔمیٖنَس 10 کنال، 50 بٲژَن ہُنٛد چھُ ییٚتہِ ذٔریعہٕ، مگر ییٚتہِ حظ چھِ آس پاس حظ تقریٖباً وٕنکیٚنَس 300 کنالَن منٛز یہِ باغ، یَپٲرۍ کِنۍ باغات چھِ، یِمن منٛز وٕنکیٚن اَسہِ آب روٗدٕ وُنہِ ساریومُت چھِ۔ اَسہِ حظ دِژ اَسہِ ڈرٛین اِرِگیشن والیو اکھ فیز، اگر اَسہِ تَتھ دوٚیِم فیز آسہِ ہے تَتھ گوٚمُت، اَسہِ نہ حظ گژھِ ہے نہٕ یہِ ظُلُم وٕنکیٚنَس کینٛہہ۔ گۄڈٕ چھِ اَسہِ وٕنکیٚنَس یَپٲرۍ کٲفی آب سَمیومُت، یَتھ منٛز اَسہِ رازما تہِ باغ تہِ تَمام چھِ وٕنکیٚنَس زیلہِ آب۔ اگر حظ اَسہِ ڈِزٕل موٹَر بَنہِ ہے، ییٚمہِ سۭتۍ اَسہِ دۄن تہٕ ترٛٮ۪ن منٛز یَتھ یہِ آب مۄکلے، نۄم سٲنۍ کُلۍ بَچہٕ ہَن، کیٛازِ یَتھ چھِ وٕنکیٚنَس گرمٕکۍ حالات، گرم یُتھُے کَرِ یِمو چھِ تَتان، یِمو چھِ موٗل ہۄکھان، یِمو چھِ کُلی گژھان ختم۔ أسۍ چھِ پوٚت کھورِ علاقَس منٛز ترٛٲیمٕتۍ، اَسہِ چھِنہٕ یورٕ کانٛہہ سہارا، اَسہِ ووٚن یہِ پٔتمیو 10 ؤریو پٮ۪ٹھ اَسہِ چھِ گژھان ظُلُم۔ اَسہِ حظ ہوٚکھ یَتھ 35 کُلۍ حظ ہوٚچھ مےٚ ڈِلِشَن یَتھ، یِمَن زَن أکِس آسہٕ 30-30 پیٹہِ مال وَسان، 50 کُجہِ حظ ہوٚکھ یَتھ ڈِلِشَن یَتھ مےٚ أکِس، باقٕیَن ہِنٛدٮ۪ن چھِنہٕ، باقٕیَن وٕچھِو تُہۍ سارنٕے چھِ یَپٲرۍ ختم گٔمٕتۍ باغات، ہوٚکھمٕتۍ حظ کُلۍ وٕنکیٚنَس۔ أسۍ حظ چھِ یِوان بٕلاک حٲجنَس، اگر حظ تُہۍ بٕلاک اَفسَرَس ؤنِو اَسہِ دِیے سۄ ڈرٛین حظ ہَکبارہ کوسُم باغ، ییٚتہِ اَسہِ اَکھ یہِ ڈرٛین دِہَن حظ، اَسہِ اَکھ فیز تَتھ گوٚمُت دوٚگُن دِہَن، اَسہِ نیرِ ہا یہِ آب۔ مگر اَمبَرجَنسی چھِ أسۍ ڈی سی صٲبَس کَران گُزٲرِش، مہربٲنی کٔرِتھ اَسہِ وَن تہٕ ڈی سی صٲبَس، یُس اَسہِ ڈِزٕل موٹَر دی ہے، یُس اَسہِ دۄن تہٕ ترٛٮ۪ن دۄہَن منٛز یَتھ یہِ آبَس نَرمی ہے، اَسہِ ٲسۍ ختم وٕنکیٚن یَپٲرۍ باغات گٔمٕتۍ۔ مزید منفرد اور دلچسپ ویڈیوز کے لیے ہماری یوٹیوب چینل ضرور سبسکرائب کریں۔